تہٕ یِتھَے پٲٹھۍ چھُ یِم زَن پریگننٹ وُمن آسن، یعنی حاملہ خاتوٗن یِم زَن آسن، یا کانٛہہ خاتوٗن چھِ آسان سۄ یُس زَن پننِس بَچَس دۄد چھِ دِوان آسان، یِمن ہٕنٛزن روزن مُتعلق کیٛاہ چھُ حُکُم حضرت؟ واریاہ تِم تہِ چھِ کینٛہہ یِمن زَن شریعتن اجازت چھُ دیُتمُت۔ بے شک حضرت۔ کہِ یِم ہیٚکن دۄہ ترٛٲوِتھ۔ بے شک۔ یعنی گۄناہ چھُکھ نہٕ کینٛہہ۔ تِم کینٛہہ افراد چھِ شریعتن، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ تِمن لُکن سہوٗلیت یا نبی کریم صلی اللہ علیہ وسلم، تِمو چھِ یہِ تہِ اجازت، یۄس خاتوٗن حاملہ آسہِ، یعنی پریگننسی آسہِ، پریگننٹ آسہِ یا پروردگار أمِس بخشش آسہِ عطا کٔرمٕژ، تٔمِس خاتوٗن مُتعلق تہِ چھِ أسۍ عام أچھ ٹُوِتھ گۄڈٕنیتھ فتویٰ دِوان، ہے، یہِ ہیٚکہِ دُہٕلۍ کھار روٗزِتھ۔ نہ، یِتھ کٔنۍ چھُنہٕ فتویٰ دیُن کینٛہہ۔ حُکمِ شرع چھُ یِتھ کٔنۍ کہِ اگر أمِس خاتوٗن روزدر روزنہٕ سۭتۍ پرابلم گژھِ، اپنی جان کا خطرہ آسہِ، پانس یِیَس گیوٗر چکر یا یُس أمِس بخشش پروردگارن عطا چھُ کوٚرمُت، بچہِ چھُ شِکمس منٛز، تتھ واتہِ نۄقصان، تٔمِس آب یا باقٕے چیٖز کُنہِ تہِ اعتبار أمِس پرابلم گژھِ، تٔمِس خاتوٗن ییٚمِس یہِ ڈر تہٕ خوف آسہِ، اندیشہِ آسہِ، یِم اندیش ییٚمِس ماہر طبیب ڈاکٹر ونہِ یا ییٚمِس پنُن تجربہٕ چھُ، فرسٹ کوٗشش کرِ یِژھ ہِش خاتوٗن، چاہے سۄ بچس دۄد چھےٚ دِوان یا پریگننٹ خاتوٗن چھےٚ، یِمن پزِ روزدر روزُن۔ روزدر روزنہٕ پتہٕ اگر یِمن باسان چھُ نہ اسہِ گٔے پرابلم، مےٚ ہسا چھُ باسان مےٚ یی گیوٗر، مےٚ چھُ یِوان چکر، بہٕ ہٮ۪کہٕ نہٕ بچس وٲتِتھ کینٛہہ، تہٕ تتھ صوٗرتس منٛز چھِ تیٚلہِ أمِس شریعت اجازت دِوان۔ یا گوٚژھ یِمن طبیب ونُن، کانٛہہ ڈاکٹر مٲہِر یُس آسہِ مُسلمان، یا پنُن تجربہٕ یِمن اگر آسہِ، تمہِ تجربہٕ اعتبار تہِ باسیو مےٚ بہٕ روزیس امہِ برونٛٹھ تہِ یا بہٕ روٗزُس اوترٕ تہِ، مےٚ گٔے یہِ پرابلم، تیٚلہِ چھُ شریعت أمِس خاتوٗن، أمِس ماجہِ بیٚنہِ اجازت دِوان۔ مگر یہِ کتھ کرٕ بہٕ ضروٗر عرض کہِ یِم دۄہ أمِس وۄنۍ پٮ۪ن، بے شک حضرت۔ أمِس پریگننٹ خاتوٗن، پریگننٹ خاتوٗنہِ یا یۄس یہِ دۄد آسہِ دِوان، آ، دۄد آسہِ دِوان، یِم دۄہ أمِس وۄنۍ مِس گژھن، قضا گژھن، ییٚلہِ پتہٕ یہِ ٹھیٖک گژھِ، یعنی ڈیلیوری گژھِ، یا ونو أسۍ دوٚیِم چیٖز، یۄس بچس ٲس دۄد دِوان خاتوٗن، وۄنۍ گوٚو بچہِ بوٚڑ، وۄنۍ چھُنہٕ سُہ پرابلم کینٛہہ۔ تتھ صوٗرتس منٛز چھُ پتہٕ تٔمِس حُکُم تِمن دۄہن ہٕنٛز قضا چھس لٲزِم کرٕنۍ۔ أمِس رٮ۪تھ پیوٚوا یا 15 دۄہ پیٚیہِ یا 20 دۄہ پیٚیَس، یِمن ہٕنٛز قضا چھس کرٕنۍ۔ کیازِ کہِ اَسہِ چھُ عام دَپان، ہے، یہِ چھُ ماہِ رمضانسٕے روزدار روزُن۔ یِتھ کٔنۍ روزٕ از فرض چھِ، تِتھَے کٔنۍ چھِ یِمن ہُمن روزن ہٕنٛز پتہٕ قضا کرٕنۍ تہِ فرض۔ قضا کرٕنۍ تہِ فرض۔ یہِ چھُنہٕ أتھی ترٛاوُن کینٛہہ۔ تہٕ یۄس زَن یہِ بیٛاکھ خاتوٗن تُہۍ ؤنِو، مرضیہ، یعنی یۄس دۄد آسہِ دِوان بچس، أمۍ سٕنٛدِ خٲطرٕ تہِ چھِ یہِ سہوٗلیت، مگر یہِ چھُ تیٚلہِ ییٚلہِ أمِس باسان چھُ میانہِ روزدار روزنہٕ سۭتۍ، بہٕ اگر روزدار روزٕ، مےٚ چھُ پننِس پانس زُوس خطرٕ، یا بچس نیرِ نہٕ دۄد کینٛہہ، أمۍ سٕنٛدِ چھُم خطرٕ۔ بچہِ تہِ چھُ سُہ، سُہ چھُنہٕ دۄدٕ بغٲر کِہیٖنۍ چٮ۪وان۔ بہٕ کرٕ یہِ کتھ آصف عرض کہِ وۄنۍ بوٗز اَڑیو مسلہٕ، یِم چھِ پتہٕ خاتوٗن وَنان، مےٚ چھُ بچہِ دۄد چٮ۪وان، مےٚ چھُ بچہِ دۄد چٮ۪وان، مےٚ نَے چھُ روزے، مےٚ چھُ دۄد چٮ۪وان۔ نہیں، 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 نہیں۔ اکھ چیٖز چھُ اَتھ گۄڈٕنیُک تھاوُن یاد یِہوٚے کہِ أمِس ہسا ییٚلہِ بچہِ دۄد چٮ۪وان، ییٚلہِ روزدار روزِ، أمِس چھُ پانس باسان خطرٕ، کمزوری، گیوٗر چکر، یا دۄد چھُس نہٕ نیران، بچس گژھِ پرابلم۔ تٔمِس چھِ صوٗرت۔ بیٛاکھ گژھِ سۄ خاتوٗن کہِ ییٚمِس بچہِ چھُ آلریڈی وۄنۍ دۄد چٮ۪وان، کمٕے چھُ چٮ۪وان، یا سُہ چھُ بسکٹ، ژوٚٹ وغیرہ تہِ کھٮ۪وان، یا گرِ چھُ آ تَمہِ موٗجوٗب چھُ چلان، چلان چھُ، دۄہ نیرِ تٔمِس، تٔمِس پزِ روزدار تیٚلہِ روزُن۔ اور تِم ماجہِ بیٚنہِ تہِ چھِ اَڑِ یِمن زَن بچہِ 3 وُہٕرۍ گٔے، 2.5 وُہٕرۍ گٔے، 4 وُہٕرۍ گٔے، تِمن دۄد۔ تِم چھِ دۄد آسان دِوان تہٕ مےٚ چھُ بچہِ چٮ۪وان دۄد، صحیح حضرت۔ قرآنِ پاکن دوٚپ صاف صاف، "والوالدات یرضعن اولادہن حولین کاملین"۔ مائیں اپنے بچوں کو صرف 2 سال دودھ پلائے۔ 2 ؤری۔ آ، 2 ؤری پتہٕ دۄد دیُن ناجٲیز، 3 ؤری ناجٲیز حرام دۄد دیُن۔ صحیح حضرت۔ اکھ گوٚو سۄ کرِ وۄنۍ سۄ حرام کٲم، گۄناہ کٲم، یپٲرۍ دَپٮ۪س وَلہٕ بہٕ روزٕ وۄنۍ دُہٕلۍ کھار۔ نہ، نہ۔ اکھ ہُہ گۄناہ تہِ تہٕ بیٚیہِ ہن تہِ۔ یِم چیٖز چھِ اَتھ سمجھٕنۍ ضروٗری، کیازِ کہِ فتویٰ مسلہٕ حُکمِ شرعی دیٖن اسلامُک حُکُم آسہِ، یہِ چھُ اَسہِ سمجھُن۔ أچھ ٹُوِتھ تہِ چھُنہٕ وَلہٕ، وۄنۍ چھُ مےٚ بچہِ، یہِ اگر 2 وُہُر گوٚو، 2.5 وُہُر گوٚو، تہٕ وَلہٕ یہِ چھُ دۄد تہِ چٮ۪وان تہٕ بہٕ روزٕ دُہٕلۍ کھار، یہِ چھُنہٕ کَرُن کینٛہہ۔ ییٚمِس بچہِ لۄکُٹ آسہِ، ماجہِ بیٚنہِ، ییٚمِس واقعی پرابلم گژھِ، مُشکلات گژھِ، تٔمِس چھِ شریعتن چھوٗٹ دِژمٕژ، مگر قضا چھَس کَرٕنۍ۔ یِتھَے کٔنۍ یۄس موج بیٚنہِ پریگننٹ آسہِ، کانٛہہ وَنہٕ بہٕ، کٲنٛسہِ چھُ ابتدٲئی سٹارٹنگ منتھس وۄنۍ، گۄڈٕنیُک، دوٚیِم، ترٛیٚیِم رٮ۪تھ، اَتھ منٛز چھُنہٕ تیٖژاہ دِقت گژھان کینٛہہ، صحیح حضرت۔ اَتھ منٛز ہیٚکہِ روزدار ہیٚکہِ روٗزِتھ، اچھی بات ہے۔ کیازِ کہِ یُتھ ہیوٗ رٮ۪تھ چھُنہٕ بار بار میلان کینٛہہ۔ یہِ کرٕ بہٕ عرض کہ خوش نصیب ہوگی وہ ماں بھی، وہ بچہ بھی ہے، جو اس حال میں شکم میں پرورش پائے کہ اس کی ماں روزے سے۔ سبحان اللہ، بے شک حضرت۔ پتہٕ تِمے نیک اولاد، تِمے صالح اولاد تہِ انشاءاللہ نیران۔ کیٛاہ اگر أمۍ نیت، ہاں، اگر پتہٕ پرابلم گژھِ، اجازت تہِ چھُ۔